إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ یِم عالمٕکۍ سردار، تِموٕے چھِ فاقہٕ دِتمٕتۍ۔ یِم عالمٕکۍ سردار، تِموٕے چھِ فاقہٕ دِتمٕتۍ۔ کِتھ کٔنۍ یِوان ونٛدٕ اَسہِ ستہِ سِنہِ غذا خۄدایا۔ کِتھ کٔنۍ یِوان ونٛدٕ اَسہِ ستہِ سِنہِ غذا خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ پانس تہِ کوٚر ظُلم اَسہِ، وۄپرو بنٲے مقتوٗل۔ پانس تہِ کوٚر ظُلم اَسہِ، وۄپرو بنٲے مقتوٗل۔ غٲلب کرُکھ مُسلمان، دِتہٕ تیُتھ بجر خۄدایا۔ غٲلب کرُکھ مُسلمان، دِتہٕ تیُتھ بجر خۄدایا۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ دُنیا بنوو مقصد، گٔے نا توے أسۍ گُمراہ۔ دُنیا بنوو مقصد، گٔے نا توے أسۍ گُمراہ۔ گٔژھتن دِلس اندر سیوٚد نیتُک حجر خۄدایا۔ گٔژھتن دِلس اندر سیوٚد نیتُک حجر خۄدایا۔ کر از غمن ژٕ رۄخصت، پیمٕتۍ پتھر خۄدایا۔ رحمت وسیع چھِ چٲنی، مُژراو بر خۄدایا۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بیش بہا درود سلام، درود عظمت حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ أسۍ سٲری چھِ زانان، یوٚتام نہٕ عمل کرنس اندر اخلاص آسہِ، سۄ عمل چھنہٕ قبوٗل رۄبہٕ سٕنٛدِ دربار، یتھ عملہِ نہٕ گۄڈٕ اخلاص آسہِ۔ اَمی چھُ قرآنِ مجیٖد تہِ فرماوان، "وما أمروا إلا ليعبدوا الله مخلصين له الدين۔" اللہ تعالیٰ چھُ سۄ عمل قبوٗل کران، یتھ عملہِ مقصد آسہِ، بہٕ چھُس یہِ کٲم کران، بہٕ چھُس یہِ عبادت کران۔ اتھ گژھِ آسُن مقصد صرف رۄبہٕ سٕنٛز رضا۔ یُس مےٚ اوترٕ پٔتمِس جمعہس اندر اکھ حدیث مبارک ونیاو، أسۍ ییٚلہِ وٕچھان چھِ، جہنمس اندر یُس گۄڈنیُک شخص آسہِ، یتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ ونان، ییٚمہِ سۭتۍ جہنمس سندراونہٕ یِیہِ، یُس جہنمس اندر گۄڈنیُک شخص یی تراونہٕ۔ حدیث مبارک ییٚلہِ بوزان چھُ انسان، پران چھُ، انسانس چھِ کھۄرٕ تل میٚژ ژلان نیٖرِتھ، انسانس چھُ پنُن ضمیٖر جھنجوڑُن، پننِس پانس کرُن احتساب۔ جہنمس گژھن وول گۄڈنیُک شخص آسہِ نہٕ بے نمٲز کینٛہہ، یہِ آسہِ نہٕ شراب چٮ۪نہٕ وول کینٛہہ، یہِ آسہِ نہٕ بدخٲری کرن وول کینٛہہ، بلکہ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یُس گۄڈنیُک شخص جہنمس گژھِ، یہِ آسہِ رویہِ زٔمیٖنس پٮ۪ٹھ عٲلِم، یہِ آسہِ واز خوان، یہِ آسہِ قاری قرآن، یہِ آسہِ حافظ قرآن۔ مسلمانو، پننِس پانس چھِ احتساب کرنٕچ ضروٗرت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚلہِ أمِس عٲلِمس، ییٚلہِ أمِس قاری قرآنس رۄب انہِ محشر کِس میدانس اندر، ون سا یارا، کیٛاہ چھُ دُنیاہس اندر کوٚرمُت؟ پروردگارا، راتھ دۄہ اوسُس کُنُے کران، کالہٕ اوسُس أکِس اجتماعس اندر پروگرام دِوان، صبحن اوسُس بیٚیِس اجتماعس اندر آسان، اکہِ دۄہ اوسُس أکِس جایہِ آسان، بیٚیہِ دۄہ اوسُس بیٚیِس جایہِ آسان۔ پروردگارا، چانہِ دیٖنہٕ خٲطرٕ چھم واریاہ تگدو کٔرمٕژ، محنت کٔرمٕژ، کوٗشش کٔرمٕژ، لُکھ چھِم باخبر کٔرمٕتۍ، لُکھ چھِ زٲنۍ یاب کٔرمٕتۍ۔ ییٚلہِ رب العالمین أمِس عٲلِمس بوزِ، أمِس قرآن خوانس بوزِ، دپٮ۪س، کذبت، اپُز چھُکھ ونان۔ ژےٚ اوسُے دُنیاہس اندر مقصد، مےٚ گژھِ لُکھ ونٕنۍ عالم، مےٚ گژھِ لُکھ پتہٕ پتہٕ پکٕنۍ، مےٚ گژھِ لُکھ مالہٕ تراوٕنۍ، مےٚ گژھِ لُکھ استقبال کرٕنۍ، بہٕ گوٚژھُس پوسٹرن آسُن۔ تہِ گوٚوُے ژےٚ دُنیاہس اندر حٲصِل۔ سُہ مقصد گوٚوُے ژےٚ دُنیاہس اندر حٲصِل۔ لُکو ووٚنُے ژےٚ ژٕ چھُکھ عٲلِم، لُکو ووٚنُے ژےٚ ژٕ چھُکھ حافظ، لُکو ووٚنُے ژےٚ ژٕ چھُکھ قاری قرآن۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، امہِ پتہٕ کٔرۍ رب العالمین ملکن حکم، ملکو، نیٖہِن یہِ شخص بُتھِ کھکھرِ جہنمس کُن۔ اور امہِ پتہٕ فرمووُکھ، دوٚیِم شخص یُس آسہِ، یہِ آسہِ مجاہد۔ أمِس تہِ یی وننہٕ، کیٛاہ کوٚرُتھ دُنیاہس اندر؟ پروردگارا، پنٕنۍ زُو کوٚرُم قربان۔ رۄبا، پنُن جان دیُتُم چانہِ رضا خٲطرٕ۔ أمِس تہِ یی وننہٕ، اپُز چھُکھ ونان۔ ژےٚ اوسُے مقصد، مےٚ گژھِ لُکھ بہادُر ونٕنۍ، مےٚ گژھِ لُکھ کرٕنۍ ہا ہا تہٕ واہ واہ، تہِ گوٚوُے ژےٚ حٲصِل۔ امہِ پتہٕ فرمووُکھ، یہِ تہِ نِن جہنمس۔ اور ترٛیٚیِم شخص فرمووُکھ، یہِ آسہِ خرچاون وول، أمۍ آسن مسجد بنامژٕ، أمۍ آسن درسگاہ بنٲومٕتۍ، أمۍ آسن فلاحی کامہِ کرِمژ۔ أمِس یی پرٛژھنہٕ، یہِ دپہِ، رۄبا، مال خرچووُم۔ رۄب دپٮ۪س واپس، ژےٚ اوسُے مقصد، مےٚ گژھِ لُکھ ونٕنۍ، یہِ چھُ سخی، یہِ چھُ خرچاون وول۔ ژےٚ اوسُے مقصد ریا، تہِ گوٚوُے ژےٚ دُنیاہس اندر حٲصِل۔ اے خرچاون والہِ، آز چھُ چون انجام جہنم۔ امی چھُ رۄب سٕنٛدِس دربارس اندر رۄبس زارٕ پار کرُن۔ عملہِ اندر گژھِ اخلاص آسُن۔ اخلاص چھُ قبولیتُک سبب۔ رب العالمینس منگو، رۄبا، اسہِ کر اخلاص پٲدٕ۔ اور حدیث مبارک چھُ، فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، راوی چھُ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، فرمووُکھ، لا يدخل الجنة، گژھِ نہٕ جنتس دٲخل، گژھِ نہٕ جنتس دٲخل منان، منان، معنی گوٚو، یُس خرچاون وول آسہِ، ییٚمۍ واریاہ آسہِ خرچومُت، ییٚمۍ واریاہ آسہِ دیُتمُت، لیکن دِتھ آسٮ۪ن چھوٚلمُت، دِتھ آسٮ۪ن ووٚنمُت، کٲنٛسہِ آسٮ۪ن کورِ مدد کوٚرمُت، ؤری وادٕ آسہِ نہٕ کورِ مٲلِس نکھٕ ووٚتھمُت۔ کٲنٛسہِ یتیٖمس آسٮ۪ن کُنہِ ساتہٕ خٲر کوٚرمُت، پتہٕ ییٚلہِ سُہ بالغ گوٚو، مرنس تام تہِ آسنس نہٕ معاف کوٚرمُت۔ ہے، کتہِ آسٮ۪کھ ژٕ، اگر نہٕ مےٚ آسی مدد کوٚرمُت؟ تُہۍ وٕچھِو، أمۍ اِنسانن چھُ پونٛسہٕ خرچومُت، أمۍ چھُ حلال خرچومُت، لیکن سبب، وجہ أمۍ سُنٛد یہِ ضایع، أمِس نہٕ جنتس اندر دٲخلہٕ، سُہ آسہِ وجہ أمۍ سٕنٛز زبان۔ اگر خرچٲیِتھ ونہِ، اگر دِتھ ونہِ انسان ہمسایس، کوٗر وسہِ نہٕ نکھٕ۔ اگر دِتھ ونہِ ہمسایس، نیٚچوِس ہیٚکہِ ہاکھ نہٕ یہِ کٲم کٔرِتھ، نیٚچوٗ ہیٚکہِ نہٕ بٔچِتھ، نیٚچوِس ہیٚکہِ ہاکھ نہٕ علاج کٔرِتھ، اگر نہٕ مےٚ کریاوُے مدد۔ بظٲہِر چھُ باسان یِم چھِنہٕ الفاظ تیٖتۍ ویٚٹھۍ کینٛہہ، لیکن فرموو رسول اکرم صلی اللہ علیہ وسلم، لا يدخل الجنة، گژھِ نہٕ جنتس دٲخل منان، تھٮ۪کن وول، تھٮ۪کن وول، پام دِنہٕ وول، خرچٲیِتھ اعلان کرن وول۔ فرموو رسول اکرم صلی اللہ علیہ وسلمن، أمۍ کٔر پنٕنۍ زبان استعمال، أمۍ دیُت پننیو اتھو، لیکن زبٲنۍ ووٚنُن، ہے، اگر نہٕ بہٕ فلٲنِس مدد کرٕ ہا، اگر نہٕ فستٲنِس مدد کرٕ ہا، تٔمِس گژھِ ہا نہٕ یہِ کٲم، سُہ ہیٚکہِ ہا نہٕ یہِ مسلہٕ حل کٔرِتھ۔ بظٲہِر چھُ اَسہِ سہل باسان، اَمیُک چھُ اَسہِ ماہِ رمضان یہِ تہِ ہیٚچھناوان۔ أسۍ چھِ وٕچھان ماہِ رمضانس اندر چھُ، ہے مسلمانو، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ یِتھ کٔنۍ أسۍ نماز پران، نماز پٔرِتھ کیٛاہ گژھِ اَسہِ حٲصِل گژھُن؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ نماز چھِ انسانس بے حیٲیی نِش رُکاوان۔ اگر نہٕ أمۍ بے حیٲیی نِش پنُن پان پتھ روٚٹ، یہِ گژھِ زانُن میٲنۍ نماز چھنہٕ قبوٗل کینٛہہ۔ یِتھے کٔنۍ چھُ اَسہِ ماہِ رمضان ہیٚچھناوان، روزن ہُنٛد مقصد کیٛاہ چھُ؟ فاقہٕ دیُن۔ روزن ہُنٛد مقصد کیٛاہ چھُ؟ پنُن آرام ترٛاوُن، نماز پرٕنۍ؟ نہ، روزن ہُنٛد اصل مقصد چھُ لعلکم تتقون، تُہۍ گٔژھِو تقوی گزار بنٕنۍ۔ تقوی گزار گوٚو کیٛاہ؟ تقوی گزار گوٚو، اللہ بچٲیِن، اگر ہمسایہِ گری منٛز لڑٲے گژھِ، یہِ کرِ تیزر، یہِ ونہِ بدرت، یہِ واتہِ چوب دِنہٕ خٲطرٕ تیار، أسۍ گژھوس یورٕ ونٕنۍ، ہے، بہٕ چھُس روزدار۔ أمۍ، اللہ بچٲیِن، أمۍ کٔڑ اکھ لیٚکھ، اگرے زٕ کڑٮ۪س، ادٕ یہِ چھُ صرف قرآنِ مجیدس اندر لعلکم تتقون۔ نہ، اتھ چھُ عملی زندگی اندر دیُن ثبوت۔ ماہِ رمضان چھُ اَسہِ یی ہیٚچھناوان، اگر ژےٚ جہل کری کانٛہہ، اگر ژےٚ سۭتۍ تیزر کرِ کانٛہہ، ژٕ آسہِ یورٕ ونان، انی صائم، بہٕ ہسا چھُس روزدار۔ ہے، مےٚ ہسا چھُ ماہِ رمضان یی ہیٚچھناوان، نرمی۔ مسلمانو، ماہِ رمضانٕچ عظمت چھِ یی، ماہِ رمضانُک فلسفہٕ چھُ یی، ماہِ رمضانس اندر پننہِ زبٲنۍ رٲچھ کرٕنۍ۔ اصل چھُ ماہِ رمضان اَسہِ ہیٚچھناوان، یہِ چھُ ٹریننگ۔ وۄنۍ گوٚو، اَسہِ چھُ یتھ دیٖنس پانے، اللہ بچٲیِن، حصہٕ کوٚرمُت، ژۄچہِ کرِمژ۔ ییٚتہِ چھُ ماہِ رمضانُک بِگُل ییٚلہِ بجان، ماہِ رمضانُک ژٔنٛدٕر ییٚلہِ کھسان، سٲنۍ زندگی چھِ تبدیٖل گژھان۔ آفسن منٛز چھُ رُشوت بنٛد گژھان، نمازِ ہُنٛد چھُ اہتمام۔ اکثر ٲسِو تُہۍ بوزان، برونٛٹھ ٲسۍ دپان، مولوی صٲب، آسِوٕ تۄہہِ تہِ کُنہِ ساتہٕ یہِ کتھ بوٗزمٕژ، ہے، ماہِ رمضانس اندر اگر اکھ فرض پرو، یِم گٔے 70 فرض۔ فرض چھُ فرض، نماز چھِ نماز۔ یہِ ماہِ رمضان چھا، یہِ غٲرِ رمضان چھا؟ تتہِ آو وننہٕ، "من ترک الصلاۃ متعمدا فقد کفر۔" وۄنۍ دپہِ کانٛہہ، ہتہٕ حض، بہٕ پرے ماہِ رمضانس اندر، غٲرِ رمضانس کرٕ چھُٹی۔ نہ، یہِ چھُنہٕ اسلام کینٛہہ۔ ماہِ رمضانس تہِ چھُ فرض پرُن وقتس پٮ۪ٹھ، غٲرِ رمضانس پٮ۪ٹھ چھُ یہِ نماز پرٕنۍ وقتس پٮ۪ٹھ۔ ماہِ رمضانس اندر چھُ گٮ۪وُن حرام۔ تُہۍ چھِو اکثر وٕچھان، ییٚلہِ ماہِ رمضان چھُ یِوان، اکثر چھِ سٲنۍ ڈرایور بٲے، اللہ تعالیٰ کٔرنکھ حفاظت، رٲچھ کٔرنکھ، یِم چھِ پنُن سٹایل بدلاوان۔ تُہۍ وٕچھِو، کُنہِ گاڑِ منٛز گژھِوٕ نہٕ تۄہہِ کنن گٮ۪وُن ریکارڈ۔ یِم دپان ماہِ رمضانس اندر چھُ یہِ گۄناہ، الحمدللہ، یہِ چھُ گۄناہ۔ لیکن ییٚلہِ شوالُک ژٔنٛدٕر چھُ پرتو تراوان، یہِ چھُ کالے اتھ سسٹمس پھش تھاوان دِتھ۔ ماہِ رمضانُک مقصد چھُ لعلکم تتقون۔ نمازِ ہُنٛد مقصد چھُ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ اگر نماز پٔرِتھ تہِ یِہوٚے اَسہِ حالت روٗز، تیٚلہِ گژھو أسۍ زانٕنۍ، یہِ ماہِ رمضان چھُنہٕ اَسہِ قبوٗل گوٚمُت کینٛہہ۔ اگر نہٕ ماہِ رمضان اختتام گٔژھِتھ سٲنۍ زندگی بدلیمٕژ ٲس، تیٚلہِ گژھو أسۍ پننِس پانس کوسٕنۍ، پننِس پانس ٹٹولٕنۍ۔ پانا فاقہٕ چھُے لوٚگمُت، پانا وُنِندُر چھُے گوٚمُت، پننِس پانس چھس خٲلی سختی أنمٕژ، کِہیٖنۍ گوٚوُے نہٕ حٲصِل۔ ماہِ رمضان پتہٕ چھُ احتساب کرُن۔ ییٚتہِ چھُ شوالُک ژٔنٛدٕر نیران، دفترن منٛز چھِ اتھٕ وۄتھان رُشوت خٲطرٕ۔ دِنہٕ وول اوس مجبوٗر، رٹن وٲلِس کۄس مجبوٗری؟ ییٚلہِ 1,00,000 رۄپیہِ نِوان تنخواہ، 2,00,000 رۄپیہِ نِوان تنخواہ۔ یہِ چھُ ماہِ رمضان بدلہٕ پتہٕ سسٹمٕے بدلان۔ تُہۍ وٕچھِو کٔشیٖرِ منٛز ماہِ رمضانس اندر گوٚو حیا، پارکہٕ بنٛد۔ اگر وۄنۍ گوٚو تہِ کانٛہہ نٮ۪مازِ ہُنٛد اہتمام، ییٚلہِ غٲرِ رمضان چھُ آسان، حیا چھُٹی، اسلامس چھُٹی، یتھ متعلق اسہِ ونیاو رسول کریمن صلی اللہ علیہ وسلم، "اذا لم تستحی فاصنع ما شئت۔" اے میانہِ اُمتیا، ییٚلہِ ژےٚ حیا راوی، سورُے رووُے۔ ییٚلہِ ژےٚ حیا رووُے، سورُے رووُے۔ اور غٲرِ رمضانس اندر چھُ اسہِ حیاہٕے راوان۔ پارکن اندر کوٗر تہٕ نیٚچوٗ آسان، وۄپر نیٚچوٗ، وۄپر کوٗر، یِم آسن آبہٕ لڑٲے کران۔ دیوٗس مول، بے غٲرت مول، بے غٲرت بوے، یہِ چھُ آسان ویڈیو بناوان۔ پتہٕ ییٚلہِ أمِس پرٛژھن، "یہِ کیٛاہ واتی؟" دپان، "یہِ گٔیم ہمشیر، ہُہ چھُم دوس۔" دوستس سۭتۍ چھِ آسان بیٚنہِ گِنٛدان۔ اور یہِ بے غٲرت بوے، یہِ بے غٲرت مول چھُ آسان ویڈیو بناوان۔ "اذا لم تستحی فاصنع ما شئت۔" پیٖروارِ ہُنٛد حال پٔتمِس ہفتس اندر، اتھ کیٛاہ وجہ چھُ؟ اتھ چھِ أسۍ ذِمہٕ دار۔ اسہِ ونیاو رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، "مستوراتو، سفر ٲسۍزیو نہٕ کران تٔمِس سۭتۍ یُس نہٕ تۄہہِ محرم آسِوٕ۔ سفر ٲسۍزیو نہٕ تٔمِس سۭتۍ کران یُس نہٕ تۄہہِ محرم آسِوٕ۔" محرم گوٚو گۄڈَے خاندار، اگر نکاح اوس گوٚمُت۔ محرم گوٚو مول، محرم گوٚو بوے، محرم گوٚو نیٚچو، محرم گوٚو سُہ ییٚمِس سۭتۍ نکاح چھُ حرام۔ تَلہٕ حض پننِس معاشرس دِمو نظر۔ اَسہِ چھُ آسان وانس پٮ۪ٹھ گژھُن رنٛگ اننہِ، اَسہِ چھُ آسان باغس منٛز گژھُن گاسہٕ اننہِ، پنٕنۍ نۄش، پنٕنۍ کوٗر، ہے سۭتۍ کُس گوس؟ اسہِ حض چھُ ییٚتہِ مۄہنی کٹیر اکھ، سُہ چھُ بِہارُک۔ تٔمۍ سٕے سۭتۍ گٔے کوٗر، تٔمۍ سٕے سۭتۍ گٔے نۄش۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، ہے محرم ہا گوٚو سُہ ییٚمِس سۭتۍ نکاح چھُ حرام۔ مسلمانو، فرمووُکھ أمِس محرمس اندر گژھن ژور شرط آسٕنۍ۔ محرمس اندر گژھن ژور شرط آسٕنۍ۔ اکھ گژھِ مسلمان آسُن، مسلمانس نِش چھُ خٲر، مسلمانس نِش چھُ خٲر۔ لیکن آز ییٚلہِ أسۍ پننہِ پیٖرٕ وارِ ہُنٛد حال چھِ وٕچھان، وۄنۍ چھُ انسان منٛدچھان۔ فرمووُکھ، یہِ گژھِ مسلمان آسُن، یہِ گژھِ عٲقل آسُن، یہِ گژھِ بالغ آسُن۔ اور محرم سُنٛد شرط چھُ، یہِ گژھِ مرد آسُن۔ زنان مٲرِس زن دِمہون وۄنۍ محرم سۭتۍ، کورِ زن دِمہون موج سۭتۍ، یہِ کیٛاہ چلہِ؟ اہن حظ، وۄنۍ زن آسہِ ہٹہٕ کٹ مۄہنیو، 40 وُہُر، یہِ چھُ مول، اللہ بچٲیِن، أمِس چھُنہٕ دٮ۪ماغٕے ٹھیٖک۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ گژھِ عٲقل آسُن، یہِ گژھِ بالغ آسُن، شُر چلہِ نہٕ۔ اور بحیثیت مسلمان چھِ أسۍ زانان، اَسہِ چھُ احتساب پننِس پانس کرُن، اَسہِ چھُ احتساب پننٮ۪ن گرن کرُن، اَسہِ چھُ احتساب پننہِ سوسایٹی کرُن۔ یِم واقعہ رونما چھِ گژھان، یِم دل خراش واقعہ پیش چھِ یِوان کٔشیٖرِ اندر، انسان چھُ منٛدچھان۔ لیکن أسۍ کرو پننِس پانس احتساب، احتسابٕچ چھِ ضروٗرت۔ اور ماہ رمضان چھُ اَسہِ یی ہاوان، یی ہیٚچھناوان، لعلکم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار۔ اور مسلمانو، ابو ہریرہ چھُ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، ماہ رمضان چھُ اَسہِ یہِ ہیٚچھناوان، کیازِ آز چھُو تُہۍ وٕچھان واٹس ایپ، فیس بُک، 20 پرواہ، 8 پرواہ، گوٚو جنگ شروع، گٔے لڑٲے شروع۔ از اگر نہٕ احتیاط کرو، اللہ بچٲیِن، ییٚتھۍ رٮ۪تس اندر چھُ اہتمام زیادٕ فتنہٕ فسادن ہُنٛد آسان۔ رسول اللہ صلی اللہ علیہ وسلمس آو پرژھنہٕ أکِس خاتوٗنہِ متعلق، یۄس خاتوٗن من کثرت صلاتها وصیامها وصدقتها، یۄس خاتوٗن نماز پران، یۄس خاتوٗن ماہ رمضان چہِ روزٕ دران، یۄس خاتوٗن صدقہٕ خٲرات کران، لیکن فرماونہٕ آو، فرمو رسول کریم صلی اللہ علیہ وسلمن پننٮ۪ن صحابن، اے میانیو صحابو، ییٚمِس خاتوٗنہِ تُہۍ یِم تعریٖف کران، یۄس ماہ رمضان چہِ روزٕ تہِ تھاوان، یۄس خاتوٗن فرض نمازِ سۭتۍ نوٲفِل تہِ ادا کران، لیکن اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، تؤذی جیرانہا بلسانہا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نماز پرن واجِنۍ خاتوٗن، یہِ ماہ رمضان درن واجِنۍ خاتوٗن، یہِ صدقہٕ خٲرات کرن واجِنۍ خاتوٗن، یا چھے پننہِ زبٲنۍ واتناوان ہمساین تکلیف، یا رسول اللہ صلی اللہ علیہ وسلم۔ لعلکم تتقون۔ ماہ رمضان، فلسفہ رمضان، رمضانٕچ فضیلت، رمضانس اندر کیٛاہ گژھِ پلہِ پیوٚن؟ یا چھے نماز تہِ پران، یا چھے ماہ رمضان چہِ روزٕ تہِ تھاوان، یا چھے خرچاون واجِنۍ تہِ، یا رسول اللہ صلی اللہ علیہ وسلم، لیکن تؤذی جیرانہا بلسانہا، لیکن یا چھے ہمساین واتناوان پننہِ زبٲنۍ تکلیف، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بوٗز رحمت وٲلۍ پیغمبرن، ییٚلہِ بوٗز عظمت وٲلۍ پیغمبرن صلی اللہ علیہ وسلمن، فرمونکھ، قال ہی فی النار۔ یہِ نماز پرن واجِنۍ، یہِ روزٕ تھاون واجِنۍ، یہِ صدقہٕ خٲرات کرن واجِنۍ خاتوٗن گژھِ جہنمس۔ کیازِ یہِ چھِ ہمساین واتناوان تکلیف پننہِ زبٲنۍ سۭتۍ۔ مسلمانو، ماہ رمضان چھُ اَسہِ یی ہیٚچھناوان۔ ماہ رمضانس اندر گژھِ مسلمانس یی پلہِ پیوٚن۔ اور مسلمان، یُس مےٚ حدیث مبارک کریاو بیان، یتھ راوی چھُ ابن عباس رضی اللہ تعالیٰ عنہ، فرمو رسول کریم صلی اللہ علیہ وسلم، قال: أربع من أوتيهن فقد أوتي خير الدنيا والآخرة۔ ییٚمِس انسانس رویہِ زمینس پٮ۪ٹھ روٗزِتھ زندگی منٛز ژور چیٖز گژھن حٲصِل، یہِ چھُ دُنیاہُک کامیاب انسان، کامران انسان۔ أمۍ سُنٛد دُنیا آباد، أمۍ سُنٛد آخرت آباد۔ یہِ فرمو دُنیاہُک عظیٖم انسان، آخرتُک کامیاب انسان، حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ ماہِ رمضان چھُ اَسہِ ہیٚچھناوان۔ ماہِ رمضانس اندر گژھِ اَسہِ یہِ تربیت حٲصِل گژھٕنۍ۔ اور اتھ اندر فرمووُکھ اکھ چیٖز، فرموو حضرت نبی اکرم صلی اللہ علیہ وسلمن، فرمووُکھ، سُہ گوٚو ولسان ذاکر، ییٚمِس انسانس زبان، لیکن امہِ زبٲنۍ آسہِ درود پران، امہِ زبٲنۍ آسہِ قرآنٕچ تلاوت کران، امہِ زبٲنۍ آسہِ ذکر و اذکار کران۔ اگر کانٛہہ جہرن ذکر کرِ، شریعت چھُس نہٕ اجازت دِوان، ہنگامہٕ چھُ مسجد منٛز گژھان، ہے، اتھ نسا چھے دلیل، یہِ کر سا وارٕ وارٕ۔ لیکن نہ چھِ أسۍ وارٕ وارٕ کران، نہ چھِ أسۍ زورٕ کران۔ اسہِ چھنہٕ ذکرِ ہٕنٛز فکرٕے۔ ذکرِ خٲطرٕ چھُنہٕ اسہِ وقت کینٛہہ، لیکن غٲبتہٕ خٲطرٕ چھُ وقت۔ قرآن پرنہٕ خٲطرٕ چھُنہٕ وقت کینٛہہ، لیکن اگر فحش کانٛہہ کلام آسہِ، امہِ خٲطرٕ چھُ اسہِ نِش وقت۔ مسلمانو، فرمو حضرت رسول کریمن صلی اللہ علیہ وسلم، اے میانہِ امتیا، رب العالمینن چھے زبان دِژمٕژ، وشفتين وهديناه النجدين۔ رب العالمینن چھُکھ نووزمُت، ژےٚ چھے نَے نعمت کٔرمٕژ عطا، ژےٚ چھے نَے زبان کٔرمٕژ عطا۔ لیکن ماہِ رمضان چھُ ہیٚچھناوان، ولسان ذاکر، ژٕ بٔنزِ ذکر کرن وول، ژٕ بٔنزِ امہِ زبٲنۍ درود پرن وول، ژٕ بٔنزِ امہِ زبٲنۍ تلاوت کرن وول۔ مسلمانو، یِنہٕ امہِ زبٲنۍ آسٮ۪کھ غٲبت کران، یِنہٕ امہِ زبٲنۍ آسٮ۪کھ لیکھ ژاران، بدرت ونان۔ اور امی اوس فرماوان امام مالک بن دینار رحمت اللہ تعالیٰ علیہ، فرماوان، اے دنیاہس اندر روزن والے انسان، اذا رأيت قسوة في قلبك، اے دنیاہس اندر روزن والے انسان، آز چھِ اکثر لُکھ شکایت کران، دپان، مےٚ حظ چھُ ہارٹس تکلیف، مےٚ حظ چھُ پلس ریٹ زیادٕ گژھان، مےٚ حظ چھِ بے قرٲری نال وولمُت، مےٚ نہ حظ آرامٕے یِوان۔ مسلمانو، یہِ امام فرماوان، اذا رأيت قساوة في قلبك، اے میانہِ بایا، اگر حظ ژےٚ دِلس چھُے تکلیف، اگر حظ ژےٚ دِلس چھُے دود، اگر ژےٚ دِلس چھے سختی، اگر ژےٚ قرار چھُے نہٕ، اگر ژےٚ سکوٗن چھُے نہٕ، اگر ژےٚ دِل چھُے راوان، یۄس بٮ۪مٲرۍ آز اکثر چھِ شکایت کران۔ فرماوان دوٚیِم چیٖز، ووهنا في بدنك، اکثر انسان شکایت کران، دپان، سُستہٕ چھُس، کمزور چھُس، پھلٲنۍ تانس چھم دگ، پھستٲنۍ تانس چھم دگ، یعنی جسم چھُم دۄہ کھۄتہٕ دۄہ کمزور گژھان۔ فرماوان امام مالک بن دینار رحمت اللہ علیہ، ووهنا في بدنك، اگر چون بدن دۄہ کھۄتہٕ دۄہ کمزور گژھان، اگر ژےٚ دِلس چھُے تکلیف، اگر ژےٚ بدن چھُے کمزور گژھان، وحرمانا في رزقك، اگر ژےٚ محنت کرنہٕ باوجوٗد، اگر ژٕ راتھ دۄہ خرچاونہٕ باوجوٗد، راتھ دۄہ کماوان کماوان چھُے ژےٚ، واریاہ محنت چھُکھ کران، تیٚلہِ تہِ چھے نہٕ برکت گژھان۔ امام مالک بن دینار فرماوان رحمت اللہ علیہ ترٛےٚ چیٖز۔ ترٛےٚ دٲدۍ۔ اکھ دود گوٚو دِلُک دود، دوٚیِم دود گوٚو بدن کمزور، ترٛیٚیِم دود گوٚو ژےٚ چھے نہٕ رِزقس برکت گژھان کینٛہہ۔ تُہۍ وٕچھِو، یِم ترٛٮ۪نوَے کمزوری ییٚمِس ییٚمِس یِم آسن، فرماوان امام مالک بن دینار رحمت اللہ علیہ، یِمن ترٛٮ۪نوٕنی چھُ اَکُے سبب، یِمن ترٛٮ۪نوٕنی تکلیفن چھُ اَکُے سبب، سُہ گوٚو فاعلم انک قد تکلمت بما لا یعنیک۔ ژٕ آسکھ نہٕ پنٕنۍ زبان صحیح چلاوان کینٛہہ۔ امام مالک بن دینار فرماوان رحمت اللہ علیہ، دٲدۍ چھِ ترٛےٚ، سبب چھُ اکھ۔ یِمن ترٛٮ۪نوٕنی دادٮ۪ن چھُ اَکُے سبب، ژٕ آسکھ پنٕنۍ زبان تیز چلاوان۔ چانہِ زبٲنۍ سۭتۍ آسہِ ہمسایس واتان تکلیف، چانہِ زبٲنۍ سۭتۍ آسہِ اکھ گژھان پریشان، بیٛاکھ گژھان پریشان، اور یِہوٚے چھُ سبب، یِہوٚے چھُ وجہ، ژےٚ آسی یہِ پریشٲنی نال ولان۔ اور امی چھُ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، اے میانہِ اُمتیا، اگر ژٕ وۄنۍ یژھان چھُکھ مےٚ گوٚژھ رب العالمین رزقٕچ برکت، مےٚ گوٚژھ رزقس برکت کرُن رب العالمین، مےٚ گوٚژھ عمرِ ہٕنٛز برکت کرُن رب العالمین۔ امیُک چھُ ہر کانٛہہ خواہاں آسان، طلبگار آسان، ہر کٲنٛسہِ چھُ تڑپ آسان، مےٚ گوٚژھ رزقس برکت کرُن پروردگار، مےٚ گوٚژھ زیٖٹھ تہٕ میٖٹھ زندگی دیُن پروردگار، مےٚ گوٚژھ اطمینان بخش زندگی دیُن پروردگار، مےٚ گوٚژھ عزتٕچ زندگی دیُن پروردگار۔ فرمو امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، حضرت انس چھُ راوی رضی اللہ تعالیٰ عنہ، من سره ان یمد له فی عمره و یزاد فی رزقه۔ اے میانہِ اُمتیو، اگر تُہۍ رزقٕکۍ طلبگار چھِو، تُہۍ چھِو دپان رزقس گوٚژھ برکت کرُن رب العالمین، تُہۍ چھِو دپان عمرِ گوٚژھ کرُن برکت رب العالمین۔ نسخہٕ دیُت رسول کریمن صلی اللہ علیہ وسلمن، فرموو، فلیبر والدیہ ولیصل رحمہ۔ اے میانہِ اُمتیو، اگر ژٕ دپان چھُکھ مےٚ گوٚژھ رزقس برکت کرُن رب العالمین، مےٚ گوٚژھ عمرِ برکت کرُن رب العالمین، فرماوان حضرت محمد عربی صلی اللہ علیہ وسلم، اے میانہِ اُمتیو، امہِ کھۄتہٕ چھُے نسخہٕ، امہِ خٲطرٕ چھُے نسخہٕ دِوان محمد عربی صلی اللہ علیہ وسلم، مٲلِس ماجہِ سۭتۍ کٔرۍ زِ رُت سلوٗک۔ عمرِ برکت، رزقس برکت۔ نبی کریم صلی اللہ علیہ وسلمن ہُنٛد نسخہٕ۔ اے میانہِ اُمتیو، رزقس تہِ کری برکت رب العالمین، رزقس تہِ کری برکت رب العالمین، روزگارس تہِ کری برکت رب العالمین، عمرِ تہِ کری برکت رب العالمین، خوشحال تہٕ میٖٹھ زندگی کری عطا رب العالمین۔ وۄنۍ گوٚو، امہِ خٲطرٕ چھُ یہِ گۄڈٕنیُک شرط، پنُن مول موج ٲسۍزٮ۪ن خۄش تھاوان، پننِس مٲلِس ماجہِ ٲسۍزِ خدمت کران، پننِس مٲلِس ماجہِ ٲسۍزِ رفیٖق تہٕ غمخوار بنان۔ یہِ فرموو گۄڈٕنیُک چیٖز حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور دوٚیِم چیٖز فرمووُکھ، ولیصل رحمہ، بیٚیہِ کٔرۍزِ پننٮ۪ن رشتہٕ دارن سۭتۍ رُت سلوٗک۔ یہِ ہیٚچھنٲوۍ نبی اکرم صلی اللہ علیہ وسلمن۔ مسلمانو، حدیث مبارکس اندر فرمو ابن عمر رضی اللہ تعالیٰ عنہ راوی، فرماوان، امہِ حدیث کِس تناظرس اندر فرمووُکھ، ییٚلہِ شخص آو، أسۍ چھِ ماہِ رمضان دران امہِ موٗجوٗب، سانٮ۪ن گۄنہن کرِ مغفرت رب العالمین، سانٮ۪ن حالن پٮ۪ٹھ کرِ رحم، سانٮ۪ن عیالن پٮ۪ٹھ کرِ رحم۔ یہِ اسہِ پٔتمٮ۪ن کہن رٮ۪تن آسن گوٚمُت، أسۍ چھِس ماہِ رمضان کِس انتظارس اندر آسان، پتہٕ چھِ أسۍ یِوان، پتہٕ چھِس آلو کران، رۄبا، أسۍ چھِ از گۄناہ گار آمٕتۍ، أسۍ چھِ آمٕتۍ بے وفا نافرمان چٲنِس دربارس اندر۔ رۄب چھُ اسہِ مہربان گژھان۔ کیازِ فرمو رسول کریم صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، ماہِ رمضان ییٚلہِ یِوان، تُہۍ چھِو ماہِ رمضانس یژھِ تہٕ پژھِ قدر کران۔ أسۍ چھِ ماہِ رمضانس یژھِ تہٕ پژھِ قدر کران۔ خۄش چھِ آسان مُسلمان، پرٛاران چھِ آسان، لۄکٕٹۍ تہِ، بٔڑۍ تہِ، ماجہِ تہِ، بیٚنہِ تہِ، کورِ تہِ، أمیٖر تہِ، غریٖب تہِ، ہر کانٛہہ پننہِ آیہِ پرٛاران آسان اتھ ماہِ رمضان کِس ژٔنٛدرس۔ پتہٕ چھُ اعلان گژھان، ہے، درٛاو ژٔنٛدٕر۔ خوشی ہٕنٛز لہر چھِ آسان، مُسلمان چھِ آسان پُر مسرت، اور امہِ پتہٕ چھُ نمازن ہُنٛد اہتمام، سحری ہُنٛد افطارُک، یِمن سارنٕے چیٖزن ہُنٛد مسجدن اندر رونق، خرچاونس اندر ولولہ انگیز مُسلمانن حوصلہٕ تہٕ ہمت۔ انعام چھُ رب العالمین سُنٛد۔ عظیٖم پیغمبر صلی اللہ علیہ وسلم بیان کران، اے میانیو اُمتیو، اے جذبہٕ تھاون والیو، ماہِ رمضانس قدر کرن والیو، ماہِ رمضان یژھِ تہٕ پژھِ درن والیو، ماہِ رمضانس چھو عظمت، ماہِ رمضانس چھو عظمت، ماہِ رمضانس چھو خوٗبی، ماہِ رمضانس چھو تھزر تہٕ بجر۔ کیازِ حدیث مبارکس اندر فرمو حضرت نبی اکرم صلی اللہ علیہ وسلمن، یہِ چھُنہٕ باقٕے رٮ۪تن اندر کینٛہہ، یہِ چھُ بالخصوص، یہِ چھُ خاص مُسلمانن انعام و اکرام، ماہِ رمضان درن والٮ۪ن، ماہِ رمضانس قدر کرن والٮ۪ن، یہِ چھُ تِہنٛدِ خٲطرٕ یہِ انعام۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، من صام رمضان، من صام رمضان ایمانا و احتسابا۔ ییٚلہِ ماہِ رمضانس اندر تہجد بانگ چھِ گژھان، یہِ جوان نہٕ 8 بجہِ تہِ وۄتھان، یہِ جوان نہٕ 9 بجہِ تہِ از وۄتھان، لیکن ییٚلہِ ماہِ رمضانس اندر تہجد بانگ چھِ گژھان، وۄتھ سا جوانا، گژھ سا کھڑا، ماہِ رمضانُک بِگُل بجو، وۄتھ سا گژھ جوانا کھڑا، کر سا سحری اندر پنُن پان پیش۔ کیازِ فرمو رسول اللہ صلی اللہ علیہ وسلمن، ماہِ رمضانس اندر چھُ پرٛٮ۪تھ رٲژ مُنٲدۍ ندا دِوان، اے خٲرٕکہِ طلبگارا، اے نماز پرن والیا، اے صدقہٕ خٲرات کرن والیا، اتھ اندر کر سُرت، اتھ اندر ان زیادتی، اتھ اندر کر زیادٕ زیادٕ خرچاوُن، اتھ اندر کر نماز چھُکھ ژٕ پرنٕے، اتھ اندر تہِ کر زیادٕ زیادٕ ہُرٮ۪ر اے مُسلمانا۔ لیکن مُسلمانو وٕچھِو، ییٚتھس نمازِ گُزارن ہُنٛد خیال، ییٚتھس خرچاون والٮ۪ن ہُنٛد خیال، ییٚتھس نیکوکارن ہُنٛد خیال، تتہِ چھُنہٕ مٔشرٲومٕتۍ رب العالمیٖنن۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، تتھس مٔشرٲے نہٕ پنٕنۍ گۄناہ گار تہِ رب العالمیٖنن۔ نیکوکارن تہِ چھُ آلو کران رب العالمیٖن، اے نیکی کرن والیا، اے نماز پرن والیا، اے تلاوت قرآن کرن والیا، اتھ اندر پر زیادٕ زیادٕ پر قرآن، اے نماز پرن والیا، زیادٕ زیادٕ نوافل کر ادا، اے خرچاون والیا، زیادٕ زیادٕ کر خرچاونس اندر سبقت۔ لیکن امہِ ساتہٕ چھِنہٕ مٔشِتھ گٔمٕتۍ رب العالمیٖنس ییٚمہِ اُمتٕکۍ، رب العالمیٖنس چھِنہٕ مٔشِتھ گٔمٕتۍ ییٚمہِ اُمتٕکۍ گۄناہ گار۔ از چھُ گۄناہ گارن تہِ آلو کران، اے گۄناہ گارا، کانٛہہ رٮ۪تنا گوٚوُے غلط، کانٛہہ رٮ۪تنا کٔرٕتھ نافرمٲنی، ولا از چھُے ماہِ رمضانس اندر انتظار کران رب، ولا میانہِ گۄناہ گار بندہ، ژٕ میون گۄناہ گار بندٕ چھُکھ اتھٕ تھوٚد تُلان، بہٕ چھُسی وعدٕ کران بہٕ کرے مغفرت۔ مُسلمانو، یہِ نا چھُ لڑایہِ ہُنٛد رٮ۪تھ، یہِ نا چھُ فسادُک رٮ۪تھ، یہِ رٮ۪تھ ہا چھُ از گۄناہ گارن ہٕنٛدِ خٲطرٕ، اسہِ گۄناہ گارن انتظار کران، اسہِ گۄناہ گارن پرٛاران رب العالمیٖن، اسہِ کورِ مالٮ۪ن انتظار کران رب، اسہِ گوٚبرٕ مالٮ۪ن انتظار کران، اسہِ پرٕ ژھیٚنٮ۪ن رب انتظار کران، اسہِ لژھِ گٔمتٮ۪ن انتظار کران رب۔ اے گۄناہ گارا، اے نافرمانا، کانٛہہ رٮ۪تہ نا اوسُکھ تھوٚد تہِ ہٮ۪کان ؤتھِتھ۔ وَلہ رۄبہٕ چھُے آلو کران۔ وٕچھ شفیق آغا آلو کران ماہِ رمضانس اندر، اے میانہِ گۄناہ گار نوجوان، از تام اوسُکھ نماز پران، وَلہ رۄبہٕ چھُے آلو کران۔ رۄبس ہا چھِ از رحمتٕکۍ دروازٕ یَلہٕ۔ رۄبس چھُے آلو کران، دپان چھُے، "وَل میانہِ بندٕ، گوٚوُے غلط۔ کانٛہہ رٮ۪تن ہا کٔرٕتھ نافرمٲنی، وۄنۍ ماہِ رمضان آو، وَل ژٕ یہِ، یِم پنٕنۍ گۄناہ ہٮ۪تھ، پنٕنۍ نافرمٲنی ہٮ۪تھ، پتہٕ کر مےٚ رۄبس آلو۔ پتہٕ وٕچھ ژٕ کریم آغہٕ سُنٛد فضل، پتہٕ وٕچھ میانہِ رحمتٕکۍ دروازٕ چھِ ؤتھۍ۔ اے میانہِ بندٕ، وۄنۍ گوٚو ژٕ یہِ میٲنِس دربارس کُن۔ ژٕ وٕچھ کِتھ کٔنۍ چھُ اپیل اَسہِ کران پروردگار۔ وٕچھ کۭتیاہ ٹٲٹھۍ چھِ أسۍ رۄبس۔ اے میانہِ رۄب بندٕ، ژےٚ حظ چھُے غلط گوٚمُت۔ اہن ژٕ چھُکھ راتھ دۄہ غلط کران۔ میانہِ بندہ، وۄنۍ آوُے ماہِ رمضان۔ مسلمانو، ریشس تھپھ کٔرِتھ، یہِ نہ چھُ لڑایہِ ہُنٛد رٮ۪تھ، یہِ حظ چھُ اَسہِ گۄناہ گارن معٲفی ہُنٛد رٮ۪تھ۔ یہِ حظ دِیہِ اَسہِ سکوٗن پروردگار، اَسہِ حظ گٔے رٲچھ پروردگار، اَسہِ حظ دِیہِ عزت پروردگار۔ رۄب چھُ پرٛاران، رۄب چھُ انتظار کران۔ أزکہِ پٮ۪ٹھٕے تھاو عادت، کیازِ وۄنۍ چھِ کمٕے دۄہ۔ اگر اللہ تعالیٰ ہن زندگی تھٲو، نوٚو جمعہ آسہِ انشاءاللہ، أسۍ آسو تمہِ دۄہ روزدار انشاءاللہ۔ لیکن أزکہِ پٮ۪ٹھے کرو تیٲری، أزکہِ پٮ۪ٹھے کرو کوٗشش۔ اور رۄب چھُ ونان، اے میانہِ بندٕ، ژٕ یہِ، ژےٚ چھُے غلط گوٚمُت یِمن رٮ۪تن، ول سا رۄب چھُے پرٛاران۔ اے شر کرن والہِ، اے شر کھانچن والہِ، تلہٕ ژٕ یہِ میٲنِس دربارس اندر۔ رۄب چھُ وعدٕ کران، فاستغفرونی، ژٕ بن منگن وول، ییٚلہِ واپس نیرکھ، اغفر لکم، بہٕ کرے مغفرت۔ ماہِ رمضانس چھِ عظمت، ماہِ رمضانُک فضل، ماہِ رمضانُک احسان۔ امی فرمو رسول کریمن صلی اللہ علیہ وسلمن، فرمووُکھ، من صام رمضان ایمانا و احتسابا، من صام رمضان ایمانا و احتسابا، یُس صبحن ماہِ رمضانس اندر 3:30 چھُ کھڑا گژھان، أمِس چھِ یژھ تہٕ پژھ آسان، أمِس چھِ یژھ تہٕ پژھ آسان۔ پانو کہن رٮ۪تن چھُتھ پانس سۭتۍ ظُلم کوٚرمُت، واریاہ گۄناہ چھِ گٔمٕتۍ۔ وۄنۍ گوٚو، آز چھُے ماہِ رمضان، آز چھُے پرٛٮ۪تھ رٲژ آسمانہِ اولس پٮ۪ٹھ رۄب آسان ونان، اے کورِ مول چھُکھا، گوٚبرٕ مول چھُکھا، قرض دار چھُکھا، گۄناہ گار چھُکھا، کمہِ چیٖزٕچ چھے ضروٗرت؟ رۄب چھُ اورٕ آسان آلو کران، أسۍ گۄناہ گار چھِس یورٕ آسان دپان، رۄبا، گۄناہ گار چھِ سمیمٕتۍ، رۄبا، نافرمان چھِ سمیمٕتۍ، رۄبا، کورِ مٲلۍ چھِ سمیمٕتۍ، رۄبا، چٲنِس دربارس اندر ژٕ چھُے اَسہِ اورٕ ناد لایان، اورٕ چھُے انعام و اکرام سۭتۍ نوازان پروردگار۔ اور فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، من صام رمضان ایمانا و احتسابا، اے میانہِ اُمتیا، ماہِ رمضانس اندر ٲسۍ یژھِ تہٕ پژھِ سان یِوان، یِنہٕ یتھ رٮ۪تس تہِ کہلت کھسی، یِنہٕ یتھ رٮ۪تس اندر تہِ اختلافس اندر پنُن پان دِکھ پیش کٔرِتھ، یتھ رٮ۪تس اندر ٲسۍ تلاوتِ قرآن کران۔ اے آسن والیو، پونٛسہٕ والیو، رۄبن چھو یٲری کٔرمٕژ، زیادٕ زیادٕ کٔرنیو یٲری پروردگار۔ لیکن ییٚتہِ تُہۍ پنٕنۍ افتیٲری ٲسِو کران، تتہِ ٲسۍزیو دپان، خبر غریٖبن کھیوٚوا۔ ابو ذرس فرمو رسول کریم صلی اللہ علیہ وسلمن، ابو ذر، اگر ماز پاوا آسٮ۪کھ انان، اتھ ییٚلہِ بغار آسٮ۪کھ کران، غریٖب ہمسایہِ ما آسہِ محسوٗس کران، ابو ذر، اتھ ٲسۍ رس قطرٕ زیادَے پہمتھ تھاوان، اتھ ٲسۍ رس قطرٕ زیادَے پہمتھ تھاوان، أمِس ہمسایس تہِ ٲسۍ سوزان۔ ماہِ رمضان چھُ اَسہِ یہِ تہِ ہیٚچھناوان، ماہِ رمضانس اندر چھِ أسۍ افتیٲری کران، مۄلٕلۍ چیٖز چھِ آسان، کٕم کٕم نعمژٕ چھِ آسان برونٛہہ کَنہِ، لیکن کانٛہہ غریٖب چھُ سُہ تہِ آسان، ییٚمِس خٲلی آب چھُ میسر آسان، یُس دَپان، واے، بہٕ تہِ کھٮ۪مہٕ ہا کانٛہہ میوٗٹھ چیٖز۔ وۄنۍ گوٚو، أمِس چھُنہٕ آسان گُزارٕ تیوٗت کینٛہہ۔ آسن والیو، آسن والیو، ماہِ رمضان چھُ یہِ تہِ ہیٚچھناوان، ییٚتہِ تُہۍ پنٕنۍ مۄلٕلۍ افتیٲری ٲسِو کران، تتہِ ٲسۍزیو غریٖب ہمساین ہُنٛد تہِ خیال تھاوان، یِم تہِ ٲسۍزیوکھ کُنہِ دۄہ کرناوان، مسجدن منٛز ٲسۍزیو اہتمام کران۔ یی چھُ شریعت ہیٚچھناوان۔ ییٚتہِ ژٕ پانس آسٮ۪کھ انان، تتہِ ٲسۍزِ ہمسایہِ سُنٛد تہِ خیال تھاوان۔ ییٚتہِ ژٕ پانس آسٮ۪کھ کھٮ۪وان، تتہِ ٲسۍزِ أمِس ہمسایہِ سُنٛد تہِ خیال تھاوان۔ یی چھُ اسہِ ہیٚچھناوان ماہِ رمضان۔ أتھۍ اندر چھِ کامیٲبی تہٕ کامرٲنی۔ اسہِ کڑِ یِمو پریشٲنیو منٛز، یِمو مسٲیلو منٛز، یِمو مشکلاتو منٛز حضرت رب العالمین جل شانہ جل جلالہ۔ رب العالمینس منگو، رب سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم، سانٮ۪ن گۄناہن کر مغفرت، سٲنۍ جٲیز حاجات کر روا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔